تہٕ مےٚ اکھ کتھ، پٔتمہِ لٹہِ تہِ ٲس تُہنٛز گُزٲرِش خلقن یہِ کہِ میٲنۍ چینل کٔرِو سبسکرایب، مگر خلقو نیوٗ نہٕ تتھ چانہِ کتھِ منٛز ریسپانس نیوٗ نہٕ تِمو کینٛہہ۔ ژٕ کیٛاہ چھُکھ وۄنۍ یژھان دُبارٕ بیٚیہِ خلقن ونُن؟ بہٕ چھُس دُبارٕ یژھان خلقن دپان چھِکھ میٲنۍ چینل کٔرِو سبسکرایب، تِمو مون نہٕ کینٛہہ تہٕ وۄنۍ کٔرۍتو مہربٲنی، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، ثواب چھُ، میٲنۍ چینل کٔرۍتو سبسکرایب، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، بہٕ چھُس اپیٖل کران۔ ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھو پتہ وٕنکیٚنس جُڑے ببر شیر اسہِ نِش بیٚیہِ، ییٚمۍ سُنٛد ناو چھُ آز لٔڈی شاہ۔ لٔڈی شاہ صٲبس ترٛاوو أسۍ وٕنکیٚن کینٛہہ سوال، ییٚمیُک جواب تِم دِن۔ یِمن نِش آز نوٚو ٹیلنٹ چھُ یِمن نِش۔ عادل صٲب، یہِ ؤنۍ تو مےٚ، یِم رِزلٹ چھُنہ وۄنۍ نیرن وول برونٛٹھ کُن، اتھ مُتعلق ؤنۍ تو کینٛہہ ڈایلاکا، مےٚ بوزنٲیتو۔ تہٕ میٛٲنۍ سہیلی، یہِ زورٕ کُسٕے پہن۔ پھندے گوٚو رِزلٹ، بندے گوٚو بالہٕ یارس، رِزلٹ بندے گوٚو بالہٕ یارس۔ لگی سہیلی ددٕ گوٚو موٹر، یہِ کُسٕے پھندے گوٚو رِزلٹ، بندے گوٚو بالہٕ یارس، رِزلٹ بندے گوٚو بالہٕ یارس۔ کٲشُر بٲتھا اکھ، کیُتھ مزٕ ہیوٗ کھسہِ تھوڑا۔ وَلہٕ ڈَلَس لاس گژھان چھِیو، گژھان چھِیو، اَدٕ دِکھ یارا وَسان چھِیو، وَسان چھِیو۔ تہٕ وَلہٕ ڈَلَس لاس گژھان چھِیو، گژھان چھِیو، اَدٕ دِکھ یارا وَسان چھِیو، وَسان چھِیو۔ تہٕ لالَس ہووٕرِ سالا تہٕ لالا مےٚ تہِ دِکھ نا، لالَس ؤرِ سالا تہٕ لالا مےٚ تہِ نِکھِن۔ وَلہٕ ڈَلَس لاس گژھان چھِیو، گژھان چھِیو۔ تہٕ وَلہٕ ڈَلَس لاس گژھان چھِیو، گژھان چھِیو۔ شُکریہ۔ شیرِ ببر اسہِ سۭتۍ بیٚیہِ، أمِس پرٛژھو أسۍ کینٛہہ سوال، وٕچھو یہِ کیٛاہ جواب دِ تِمن۔ عادل صٲب، تُہۍ ؤنۍتو، تۄہہِ چھُو نوٚو ڈایلاگ آز کوٚرمُت ایجاد، تُہۍ ؤنۍتو سُہ کیٛاہ چھُ پننہِ زبٲنۍ؟ ہاے ہاے ویسی یار نے تڑپٲونِس، اکھے تڑپٲونِس، بیٚیہِ بدنٲونِس۔ چاچہِ تہِ نَے مانان، گاشہِ تہِ نَے مانان۔ ہاے ہاے ویسی یار چھُمے تڑپاوان۔ ہاے ہاے ویسی یار چھُمے تڑپاوان۔ گاشہِ تہِ نَے مانان، اکھے تڑپٲونِس، بیٚیہِ بدنٲونِس۔ ہاے ہاے ویسی یار چھُمے تڑپاوان۔ ناوا چھُو تۄہہِ پانس کینٛژھا کوٚرمُت آز نوٚوُے کینٛژھا، سُہ ؤنۍ تو مےٚ، سُہ ڈایلاکا بوزنٲیتو۔ بِشتر، بہبر، شِکر، ڈینجر، عادل، کُیِک۔ اچھا، وۄنۍ وَن أتھۍ سۭتۍ کینٛہہ بٲتھا بیٛاکھ۔ تہٕ پانے بارے زلے زلے، سۄ چھکھ یِوان زلے زلے، تہٕ یہِ یوٗب یوٗبن زلے زلے، تہٕ پانے بارے ولے ولے۔ تُہۍ ؤنۍ تو، بیٛاکھ سوال چھُ تُہنٛدِ خٲطرٕ، آیندٕ گژھن وۄنۍ سکوٗل یَلہٕ، شُرٮ۪ن چھُ سکوٗل گژھُن، تَتھ مُتعلِق ؤنۍ تو تُہۍ، تِم کیٛاہ کَرن؟ نہ سا، یہِ مۄکلیو وۄنۍ کارٕے، کٔشیٖر تہِ مۄکلیو، سورُے مۄکلیو، اَتہِ پَرِ نہٕ وۄنۍ کٕہٕنۍ۔ یہِ کیٛازِ مۄکلیو کار؟ مطلب، وجہ کیٛاہ گٔے اَتہِ؟ اَتہِ کیٛازِ روٗز یہِ، مطلب، کیٛازِ گژھن نہٕ یِم سکوٗل؟ یہِ کیٛازِ مۄکلیو کار؟ تُہۍ ؤنۍ تو۔ یہِ مۄکلیو کار، تُہۍ ؤنۍ تو مےٚ اَکھ چیٖز، اور چھُنہٕ بَچہٕ یِونٕے، اور چھِ یِوان 1 بَجہِ بَچہٕ پَرناونہِ۔ یِم کَتہِ چھِ آسان 1 بَجہِ تام وَچہِ ژوٗر کَران؟ یِم چھِ وَچہِ ژوٗر آسان، ژوٗنٛٹھۍ ژوٗر آسان کُنہِ جایہِ، کینٛہہ وَچہِ آسان کُنہِ جایہِ، یِم چھِ وَچہِ ژھٕنان ڈارَس پھٕٹرٲیِتھ، اَنان پھٕٹرٲے پھٕٹرٲے۔ نہ سا، یِم چھِنہٕ وۄنۍ پَران کِہیٖنۍ۔ یہِ گوٚو بٔلۍ ہنٛگتہٕ منٛگَے پونٛسہٕ کَرٕنۍ ضایع۔ عادل صٲب، بیٛاکھ سوال چھُ تُہنٛدِ خٲطرٕ، تُہۍ ؤنۍ تو، پراپرٹی کۭژاہ چھو تۄہہِ؟ پراپرٹی چھِ، أسۍ چھِ وۄنۍ، اَسہِ چھِ سیرِ بَٹھ، مگر وۄنۍ کَرو أسۍ کٲم، وۄنۍ کَرو أسۍ کٲم، وۄنۍ ژَلو أسۍ کُنہِ کامہِ، تَتی کَرو کُنہِ جایہِ کاربار۔ گوٚو، ییٚتہِ روٗد نہٕ وۄنۍ کٔشیٖرِ منٛز کاربار کِہیٖنۍ۔ نہ سا۔ گوٚو، اَمیُک مطلب گوٚو، اَسہِ چھُ نٮ۪بر گژھُن سیرِ بَٹھَن پٮ۪ٹھ۔ سیرِ بَٹھَن پٮ۪ٹھ نٮ۪بر گژھُن، ییٚتہِ روٗد نہٕ وۄنۍ کاربارا کِہیٖنۍ۔ اچھا، کاربار روٗد نہٕ کینٛہہ۔ نہ سا نہ۔ بیٛاکھ سوال چھُ چانہِ خٲطرٕ، ژٕ وَن تہٕ، ژےٚ کٔژمہِ تام چھُتھ پانہٕ پوٚرمُت؟ مےٚ چھُ بوٗزمُت ژےٚ چھُتھ PhD کوٚرمُت کَتہِ تام؟ نہ سا، بہٕ اوسُس پَران تہٕ تَمہِ ساتہٕ سکوٗل، بہٕ اوسُس اَن پَڑھ ماسٹر بٕٹنٛگ بَنان، بہٕ اوسُس نہٕ کِہیٖنۍ پَران۔ بہٕ اوسُس کَران کٲم، بہٕ ییٚلہِ سکوٗل اوسُس گژھان، نیُک نیُک گاش اوس یِوان، بہٕ اوسُس لاران سکوٗل، پَتہٕ ٲسۍ مےٚ ماسٹر وَنان، "کھَر گوٚو کِتاب بورا ہٮ۪تھ۔" اچھا، اَمیُک مطلب گوٚو ژٕ اوسُکھ بَتہٕ کھیٚنۍ گژھان سکوٗل تہِ؟ سکوٗل آو خٲلی بَتہٕ یوت۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، چون سُہ ریکارڈا اَکھ چھُ سُہ "This is your clothes shirt"، سُہ کیٛاہ گوٚو سُہ "This is your clothes shirt"؟ مےٚ سُہ گوٚو "This is your clothes shirt"، ییٚمہِ ساتہٕ شارٹہِ آسہِ مَل، اَتھ آسہِ تَمہِ ساتہٕ چرٕب۔ آ، this is your shirt clothes lux, lux date, what are the lux, lux, lux، آپ اس کو چرب ہو گئی، ختم ہی ہو گیا۔ ادھر کے لکس میں کپڑے کے صاف لاگے دے ادھر۔ یہِ وَن تہٕ اَکھ چیٖز، یہِ چرٕب کیٛاہ گوٚو چرٕب؟ یہِ گٔے گنٛدگی، اَتھ چھُ آسان یہِ ہا یہِ کورونا وایرس۔ یہِ ہا یہِ، تَمہِ خٲطرٕ مُتعلِق چھُس بہٕ صاف پَلو لاگان، بیٚیہِ سرٛان وان کران۔ پَلو چھُکھ ژٕ لاگان صاف، نا؟ مٔکٕرۍ پَلو گٔژھۍ نہٕ ژےٚ آسٕنۍ کینٛہہ۔ نہ، ٹھیٖک، نہ، نہ۔ یہِ چھُ گۄناہ، یہِ چھُنہٕ جوٲز یَتھٕے مٔکٕرۍ پَلو لاگٕنۍ۔ دَپ یِہوٚے اوس سُہ record, this is your cloth shirt، نا؟ صابَن کۄس چھُکھ ژٕ مَتھان؟ بہٕ چھُس مَتھان نِرما یا لَکٕس ہیوٗ، لَکٕس ڈیٹ، وَرد لَکٕس ہیوٗ، لَکٕس ہیوٗ۔ This is your cloth shirt۔ باقٕے وَسَلام۔ وۄنۍ بوزناو ژٕ مےٚ بٲتھ اکھ، بٲتھ چھُکھ ژٕ خطرناک وَنان، وۄنۍ بوزناو کینٛہہ ڈایلاگ اکھ۔ تو کاژُر بس چھی بُتھ ززریومُت لگیوواے، اتھ کٔبیوس ڈبیرتھ چھی ڈوٚلمُت لگیوواے۔ ژوٚرمس چھی بُتھ ززریومُت لگیوواے، اتھ کٔمیوس ڈبیرتھ چھی ڈوٚلمُت لگیوواے۔ ہتو ژےٚ تہِ چھے نہٕ یُر، مےٚ تہِ چھے نہٕ، شٲدۍ چھَم نہٕ یُر، شٲدۍ چھَم نہٕ۔ ژےٚ تہِ چھے نہٕ یُر، مےٚ تہِ چھے نہٕ، شٲدۍ چھَم نہٕ یُر، شٲدۍ چھَم نہٕ۔ کاسُن مس چھی بُتھ ززریومُت لگیوواے، اتھ کٔمیوس ڈبیرتھ چھی ڈوٚلمُت لگیوواے۔ ژےٚ تہِ چھے نا یار، مےٚ تہِ چھے نا، ژےٚ تہِ چھے نا یار، مےٚ تہِ چھے نا، شٲدۍ چھَم نا یار۔ کینٛہہ سلمان خانُن کانٛہہ پرٛون پہن ریکارڈ اکھ۔ تیری میری میری تیری پریم کہانی ہے مشکل، دو لفظوں پہ نہ ہو پائن، دو لفظوں پہ نہ ہو پائن۔ ایک لڑکے سے ایک لڑکوں سے پریم کہانی ہے مشکل، یہاں میری میری او میری، یہاں میری میری او میری۔ او جان میری، جان میری، جہاں میری میری، جہاں میری، جہاں میری میری، او میری۔ یوں پکان پہاڑ یتھ میرا نام چل تو سہی، لائے گا پیپسی ہزار میرا چل تو سہی۔ میں یوں پکان پہاڑ یتھ میرا نام چل تو سہی، لائے گا پیپسی ہزار میرا نام چل تو سہی۔ میں یوں پکان پہاڑ یتھ میرا۔ عادل صٲبَس چھُ بیٚیہِ کُس تام بٲتھ واریاہ ہِٹ گوٚمُت، یَتھ مِلیَن وِوٕز چھِ یِوان، سُہ وَنہِ یہِ۔ ؤنِو حظ عادل صٲب۔ تمہارا لالا، تمہارا لالا، تو لنگا پورا بھائی، بلنگا پورا بھائی، او مہارا لالا، بلنگا پورا بھائی، لنگا پورا بھائی، او لالا، بلنگا پورا بھائی، بلنگا پورا بھائی، او لارے مہارا لالا، بلنگا پورا بھائی، بلنگا پورا بھائی، او لالا، نرنگا پورا بھائی، بلنگا پورا بھائی، او۔ تو آکو آکو مہارازو، شہر کے شیرازو، لگیو لگیو مہارازو، تو لگیو لگیو مہارازو، تو لگیو لگیو مہارازو، تو شہر کے شیرازو، تو لگیو لگیو مہارازا، تو لگیو لگیو مہارازا، تو آگا آگا مہارازا۔ نہ شہر کے بت یارو، مسافر بناو، مسافر بناو۔ تۄہہِ کٔمۍ تام ووٚنمُت مٔمِیَس میٛٲنِس، کوٗر چھَم حدٕ نٮ۪بر، نہ کوٗر چھَم حدٕ نٮ۪بر۔ تۄہہِ ووٚنہاے مٔمِیا حدٕ نٮ۪بر، تۄہہِ لُکھے منٛدچھاوان، تۄہہِ لُکھے منٛدچھاوان۔ محبت یارو، مسافر بناو، مسافر بناو۔ گئے دو، گئے دو، مسافر بناو، مسافر بناو۔ اکھ یاد سلمان خانُن، سُہ بوزنٲیتو مےٚ۔ تیری میری میری تیری بات تیرا ہے مشکل، دو لفظوں پہ آنا ہو پائن۔ میری میری تیری۔ بات تیرا ہے مشکل، دو لفظ۔